اے میری عبدالغنی، تو ابھی تک ہے فنی اور میں جوان۔ تم پہ قربان میری جان میں۔ جان، شُکریہ، ہے عبدالغنی، شُکریہ۔ ہاں۔ یہِ آسان چھا؟ اَوا، شُکُر خۄدا۔ مگر اَکھ چیٖز وَنَے، یہِ چھُ ماہِ مُبارک۔ اَوا۔ سُلہِ پَہَم تُلزِ، کیٛازِ تہجد پَرو، بہٕ پَرناوہو باجماعت۔ نہ حظ، بہٕ تُلہٕ اَتھ 1 بجہِ، پَرٮ۪کھ تہجد، شۄنٛگ بیٚیہِ، بیٚیہِ کیٛاہ وَنَے؟ نو کیٛاہ سحر کھٮ۪مو نہٕ؟ نو سحر کَتہِ زانو أسۍ، دوٚپمَے نا سانہِ بَرنَے کٔرٕے گژھان۔ ہتا ژٕ ما چھُکھ باورٕ گوٚمُت؟ ہتا یِتھِس رٮ۪تَس منٛز مےٚ حظ چھُ اَٹَل کوٚرمُت فٲصلہٕ رٮ۪تھ دَرٕ بہٕ۔ اگر ژےٚ اَٹَل چھُتھ کوٚرمُت، مےٚ چھُ کوٚرمُت بِہاری۔ ہتا کیٛاہ اَٹَل بِہاری، واے پَے مےٚ چھِ۔ ہاں۔ نو۔ چھُ غلط۔ مےٚ آو میادس دود، بہٕ نَے ہٮ۪کہٕ روٗزِتھٕے۔ صُبحن پھٲلہ بہٕ دِمہٕ مسجد پٮ۪ٹھ اذان وِزِ کرٛٮ۪کھ کہِ یِم نسا روٗدی نہٕ کانٛہہ۔ ییٚتہِ چھِ محلس بچن بچن پتہ، بہٕ چھُس نہٕ ہٮ۪کان روٗزِتھٕے روزدار۔ ہتا بیٚہہ نا، مےٚ تُل، یہِ چھِ گژھان نہ گۄناہ چھُ۔ ژےٚ تُلی خۄداے۔ اَدٕ ژےٚ تُلی خۄداے۔ اَدٕ تی ووٚن مےٚ، ژےٚ تُلی خۄداے۔ ہتا مےٚ نا، مےٚ ہا تھٲے سارن خٲطرٕ بتہٕ پھوٚل۔ چٲنی درٛیو کرے سُوِنٛگ آز، ژٕ نہ زانکھ نہٕ ہتا عبدالغنی کس وَنان۔ بہٕ کیٛاہ پتہٕ تارکھ تۭتۍ تہٕ پتہٕ کیٛاہ پتہٕ چھُکھ نا وَنان ژٕ چھُکھ ژوٗر۔ ہتا مےٚ تہِ کتہِ زانکھ؟ بہٕ تھاو 3:30 الارم، یُتھ بہٕ چانہِ کھۄتہٕ برونٛٹھ گژھٕ ہُشار۔ بس بہٕ کیٛاہ دِمہٕ پانے ییٚتہِ پٔتلن ؤتلن نظر۔ ہتو مۄختارا، مےٚ کتہِ زانکھ یہِ چھا وَندٕ؟ بے دند زالے ییٚتہِ، یَتو گوٚبرا تَلو تھوٚد وۄتھ۔ کیٛاہ دٔلیٖل ٹۄٹھ کریا؟ ہتو اکھ چیٖز وَن مےٚ۔ ژےٚ تَگی یَتھ الارم تھاوٕنۍ؟ اوا۔ 2:30 بجہِ۔ اوا۔ تھاوُس۔ 2:30 بجو؟ جلدی پہن۔ یہِ گوٚو یہِ، یہِ گوٚو یہِ۔ مگر 2:30 بجہِ۔ 2:30 بجہِ۔ کیٛاہ حظ یہِ؟ مۄختار انکل چھُنا؟ تٔمۍ تھوٚو پننِس الارم 3 بجہِ۔ اَدٕ؟ أسۍ کھٮ۪مو 2:30 بجہِ سحر، شۄنٛگو، تٔمِس تھاوو نہٕ پَیی۔ ٹۄٹھ کٔرِتھ پتہٕ لٔگۍ ژھۄکھ میادس دۄہس۔ ہتا دۄکھ پیٚیہِ میادس، شۄنٛگو ژھۄپہٕ کٔرِتھ۔ بیٚیہِ روٗزِ انکلس نِش دوٗر، یہِ کٕنی خبر کتٮ۪ن کِڈنی یا کیٛاہ آسہِ، ژےٚ چھے نا پٔتِم پتہ۔ شۄنٛگٕے آز چھُ اصل، آز چھُ موسم۔ شۄنٛگ لگے، شۄنٛگ۔ گوٚبرا، 2:30 ما بجے؟ وُنہِ چھُ سُلے ٹۄٹھ کران، وُنہِ بجے 11۔ ہا؟ شۄنٛگہٕ کُن۔ اچھا۔ مےٚ باسان کرو اکھ کٲم، ٹۄٹھ کر، یہِ چھُے گۄناہ۔ کیٛاہ؟ کانٛہہ دُہٕلۍ کھاو تھاوُن۔ تو تُلہون روزدر، بیٚیہِ ہا، یا کٔری نہٕ دۄہس ییٚتہِ پاچہِ کشان رٔٹِتھ۔ ہو، یہِ حظ چھُ ڈاکوٗ۔ تو یہِ کھیٚیہِ توٚمُل یِتھَے پٲٹھۍ۔ ہو، چٲنِس رٕچ چھِ یہِ ڈاکوٗ۔ تو زانہِ ہے نا۔ ہو، یہِ چھُ پتہٕ ژھٮ۪ڈراوان۔ تی ووٚن مےٚ ڈاکوٗ چھُ، یہِ کَرِ یہِ خبر کیٛاہ فیل۔ نیوٗ نا توٚملہٕ مٔٹ۔ ژٕ مان میونُے۔ روٗزِ نہٕ دُہٕلۍ کھاوٕے۔ تو گۄناہ مو چھُ؟ گۄناہ مو چھُ؟ وَلہٕ وٕچھو تیٚلہِ، تیٚلہِ حظ سونٛچو تہِ تُلنُک تہِ۔ تُلہٕ ییٚمہِ ساتہٕ أسۍ وۄتھو، پَتہٕ تُلہون تَمی ساتہٕ۔ اَہَن۔ گژھو بہٕ۔ ییٚتہِ چھا بروسہٕ، أسۍ زَن نہٕ گٔے پانَے ہُشیار۔ شۄنٛگ تیٚلہِ، شۄنٛگ تیٚلہِ، شۄنٛگ۔ پرٛانہِ پھمبٕچ لٮ۪پھ۔ عبدالغنی، اے عبدالغنی، عبدالغنی، اے عبدالغنی۔ مےٚ چھُ یِوان وۄنۍ مۄختار خواب منٛز تہِ۔ ہتا بہٕ چھُس اَصلی پٲٹھۍ، وۄتھ تھوٚد۔ ہتا وٕچھ۔ ہتا۔ یو مٮ۪نٹل پھٹ۔ وۄتھ بابرا، وۄتھ تھوٚد۔ کیٛاہ گوٚو انکل کریا؟ ہتا کیٛاہ گوٚو تۄہہِ؟ أمِس مےٚ چوب ووب کریا؟ وۄنۍ سیامُک رٮ۪تھ چھُ باورٕ کرنہِ، وَنو بجے کٔژ؟ بجے 12:30۔ اَدٕ کیٛاہ جماعتس سۭتۍ چھُو حظ آمٕتۍ، زنٛگن دِمو مۄٹھ، اَدٕ تُلہو، ہتا، مےٚ تہِ۔ چپاتس سۭتۍ چھُ کَڑُن۔ اَسہِ ما کَرو کالہٕ مشورٕ، یِہوٚے تُلہون نہٕ، نو، یَتھ گوٚو اُلٹہٕ، یہِ چھُ ہتا، اَسہِ حظ چھُ عادت، أسۍ حظ چھِ رٲتھ ملٲیِتھ، أسۍ حظ چھِ راتس آسان ہُشارے یوٗت۔ اَہَن حظ۔ پھُلا وَتھ، پھُلا کینٛژھا نو۔ او، وُنہِ چھُ ٹایمٕے انکل کریا۔ ہتا، کُس ٹایم چھُ؟ نہ حظ، 2:30 بجے، 2:30 بجے، 2:30 بجے۔ 4، 4، 2:30 ٹوٹھ کریا۔ 4 کسٹمر چھُ۔ 2 مِنٹہِ۔ 4 بجے۔ 4۔ وۄتھ لگے، وۄتھ۔ پٔکِو کھٮ۪مو بَتہٕ۔ أمِس دَپ، میڈمہِ شیر بَتہٕ پھوٚلا۔ مگر اَتہِ چھُنہ روٚنمُت، ییٚمۍ ووٚن نا، اَمی کَرِ، دوٚپنَس ڈوٗنۍ سُم رٔنۍ زِ۔ اَدٕ کیٛاہ؟ ییٚمِس تہٕ مےٚ یوت خٲطرٕ۔ اَدٕ کیٛاہ؟ ژےٚ کَتہِ وۄنۍ وَنہٕ ہاے بہٕ کیٛاہ کھیٚیہِ، وۄنۍ وَنہٕ ہاے بہٕ۔ نہ۔ ژٕ چےٚ ترٛیش۔ اَز بہٕ روزٕ ترٛیشہِ پٮ۪ٹھ، ؤتھِو، ؤتھِو۔ ؤتھِو، ؤتھِو۔ یہِ کَرو۔ وٕنۍ چھِ کھٮ۪مو آز۔ ہاے خۄدایا، یِمو ترٛووُے میٛانہِ خٲطرٕ دسترخوان، میٛانہِ خۄدایا، یِہِنٛدِ خٲطرٕ ترٛاو جنتس منٛز دسترخوان۔ آمیٖن۔ میٛانہِ خۄدایا، یِم نعمژٕ میٛانٮ۪ن، تِم نعمژٕ یِہِنٛدِ خٲطرٕ۔ آمیٖن، میٛانہِ آمیٖن۔ رۄبا۔ پُٹھرٲیِو اَتھٕ۔ پُٹھرٲیِو، آمیٖن، آمیٖن۔ آمیٖن۔ چیٚیِو۔ اللہ۔ بیٚیہِ؟ بیٚیہِ کیٛاہ پٲزار؟ نہ حظ، وَنیٛاے مےٚ نا کالَے ترٛیشی یوت چھِ، ترٛیشہِ پٮ۪ٹھ ہٮ۪کَتھ بہٕ۔ میٛانہِ خۄدایا، یِتھَے پٲٹھۍ یِمو دِژٕے نہٕ مےٚ ییٚتہِ ترٛیش۔ ہے، ترٛیشی یوتَے دِژٕے۔ ترٛیش۔ یِمو دِژٕے مےٚ ییٚتہِ ترٛیشی یوت، یِتھَے کٔنۍ دیٖزٮ۪کھ تَتہِ ترٛیشی یوت۔ یہِ دِتہٕ نظر نو، ترٛیشہِ سۭتۍ کیٛاہ روزِ نہٕ بیٚیہِ اِنسان یہِ روزدار؟ کالَے ووٚنُے نا، دوٚپُے ترٛیشی یوت چھِ۔ اَسہِ دارِ منٛز حظ چھِ یہِ بَتہٕ پھٔلۍ پھٔسِتھ۔ ہا؟ یہِ چھُ، بہٕ وَنہٕ ہا، نارٕ ترٛٹھ ووٚتھمُت پانَس، مےٚ کیُتھ چھُے نہٕ سحر نیران۔ ہاکَس پٮ۪ٹھ چلی۔ ہتا، ژٕ چھُکھا وَنان ہاکَس پٮ۪ٹھ؟ مازَس پٮ۪ٹھ تہِ۔ یا چلی؟ چلہِ۔ تُل پگاہ رَنو تیٚلہِ۔ ہتو آز دِیِو۔ نہ تی وَنے مےٚ ہاکَس پٮ۪ٹھ، ژےٚ ژھوڑُتھ نا ماز، ہاکھ چلہِ۔ اَدٕ یہِ تھٲیزِ میٛٲنۍ کَتھ یاد، نیر بہٕ نا کھٮ۪مٕے، بہٕ نا روزٕے، یہِ تھٲیزِ میٛٲنۍ کَتھ یاد، پگاہ ووٚدُتھ نہٕ دۄہَس، ووٚدُتھ نہٕ، تیٚلہِ بدلٲیزٮ۪م ناو۔ بہٕ چھُس یورے دَپان پَنٕنۍ 9 فُٹ ہاکھ چلیا؟ اَنہٕ نیر اَنہٕ۔ بہٕ سوزَے راجَس سۭتۍ، رُک کر صبر۔ ژےٚ ہا دیٛاوناوَتھ بہٕ دِکسہٕ، ژےٚ ناو چھے نہٕ پَے، ژےٚ چھے نہٕ پَے مۄختیار کٔمِس چھُ مۄختیار، کٲنٛسہِ ہُنٛد نہٕ یار، سارنٕے ہُنٛد غدار۔ آز تارے فِکرِ۔ میٛانہِ خۄدایا، یِتھ کٔنۍ چھِ آسان تِم ٹرٛینہِ وٲلۍ ٹرٛینہِ پرٛاران۔ رَٹ انکل کَرِ کھیوٚو بَتہٕ۔ کیٛاہ ووٚنُتھ؟ بَتہٕ ہاو بَتہٕ۔ نہ، یہِ نہٕ اَمہِ پٮ۪ٹھ وَسنٕے، یِمو چھُ چُپکِتھ، یِمو چھُ مٮ۪قناتیٖس۔ نا، یور ہُریو نہٕ وۄنۍ پھوٚل کھنٛڈ، اَسہِ دوٚپ، یہِ ترٛاوو صُبحن جانوَرَن۔ اچھا۔ وۄنۍ دوٚپ ٹوٹھَن، دوٚپُن، یہِ مانہِ نہٕ کینٛہہ، أمِس نہٕ ہاکہٕ نَل تہٕ بیٚیہِ نِس بَتہٕ میوٚنٛڈ اَکھ وۄنۍ۔ ہتا لَگیا، گٔژھِو کوٚت؟ گٔژھِو کوٚت، گٔژھِو کوٚت؟ یہِ چھا پَے یہِ ہاکھ کَتھ چھُ لَگان؟ کَتھ؟ کر أچھ بنٛد، بہٕ ہاوَے چیٖز اَکھ۔ کر أچھ بنٛد، ہیوٚر کُن وٕچھ مےٚ کُن، کر أچھ بنٛد۔ ٹوٹھ کرا، انکل کرا، کیٛاہ گوٚو؟ ہُکُن ہٲمہِ بوے لالا، تہٕ کیٛاہ چھُ کران بیکلگی؟ انکل کرا، ژٕ بیٚیہِ باورگی کران۔ اوٚنوٕ کیٛاہ، اوٚنوٕ کیٛاہ ہاکھ؟ بہٕ ترٛاوٕ یہِ دِ نظر، چونُے قسم نو، یہِ دِ نظر، یہِ مسواک کرنہٕ بہٕ یُتھ مسواک۔ یہِ کیٛاہ چھُ یہِ کھیٚو؟ نہ، یہِ چھُ مرژٕوانٛگُن۔ یہِ چھُ مرژٕوانٛگُن پیٚیہِ وا؟ یہِ چھُ کرٛہنہٕ ماز۔ تُل انکل کرا، کھیٚو ژٕ، بہٕ یِمہٕ نٮ۪برٕ پھِرِتھ۔ مےٚ باسان چاے نہ چَمَے نہٕ بہٕ۔ چکھو چاے، چکھو۔ نِندٕر حظ کھسان، أسۍ چھِ سارنٕے۔ اَسہِ چھے دۄدٕ ورٲے چاے، اگر چکھ تہٕ بنَے پتہٕ مےٚ کٔرۍ زِ آلو۔ ہے، دۄدٕ ورٲے چھِ اَن تیٚلہِ تَمی منٛز پیالہ، کیٛازِ تَمہِ سۭتۍ ژَلہِ نِندٕر۔ یِم اَنہِ نا یِم چایہِ کپ اَتہِ؟ ہے، کیٛازِ نہٕ، کیٛازِ نہٕ؟ یہِ گٔے تُہنٛدِ خٲطرٕ چاے۔ دَپان اَکھ چیٖز وَنہٕ یا بہٕ؟ سحرس چھُ اِنسان دَپان، بہٕ کھٮ۪مہٕ ہا نہٕ کِہیٖنۍ، بہٕ چَمہٕ ہا نہٕ کِہیٖنۍ، یِتھَے کٔنۍ روزٕ ہا روزدَر۔ مگر پَتہٕ ییٚلہِ دۄہلہِ چھَنا 1 بَجہِ پوران، چرخ یِوان۔ پَتہٕ چھُ اِنسان دَپان، سحرن کیٛازِ ژےٚ نہٕ، أچھ کیٛازِ تھایَم نہٕ کھوٗلِتھ، مےٚ کیٛازِ کھیٚیَم؟ ژےٚ چھُے پرٛژھواے؟ ژٕ رَٹ۔ یہِ کیٛاہ؟ چاے۔ اچھا، چاے۔ مگر تُہۍ چھِو ظٲہرا گاو پیامٕژ نا؟ نہ۔ گاو پرٛژھِ ہے تیٚلہِ ییٚلہِ آسہِ۔ ییٚلہِ نہٕ چھَیی، سۄ کیٛاہ پرٛژھِ؟ اچھا، ٹھیٖک، ٹھیٖک۔ باورٕ، باورٕ۔ کھےٚ ژوٚٹ۔ یہِ کیٛاہ؟ ژوٚٹ۔ نہ، اَتھ ہے زَن مَچھ ٹیٚچ۔ نہ۔ ہتا کوٚر نہٕ یَتھ زہر باد، یَتھ ہے گولہِ آمژٕ، یَتھ ہے زَن سٕژنہِ چھَکھ ترٛامژٕ۔ یہِ ٲسٕے تاپَس ترٛٲومٕژ مےٚ نٮ۪برٕ کَنہِ پَٹرِ کُن۔ ہتا نَبا کوٚر نہٕ یَبا گٲلۍ۔ یِہوٚے گٔے رُمالی روٹی۔ ہتا کر ژھۄپہٕ ہتا رُمالی روٹی، ہتا تَلہٕ لَگے۔ لگے یہِ تھاو بنٛد۔ تو ییٚلہِ وۄنۍ میٲنۍ خاندارنۍ یی چھِ کران، پتہٕ کران یی۔ اہن، چٲنۍ خاندارنۍ۔ یوٗٹیوب پٮ۪ٹھ وٕچھان تِم ویٖڈیو پیٖڈیو پتہٕ بناوان۔ اوترٕ ہاو بنایو میانہِ تہِ، تٔمِس آو منٛزس تتھ ایڈ، تٔمۍ بنوومُت تتہِ پٮ۪ٹھ پتہٕ سُہ پوکر کینٛہہ تام۔ تتھ اوس بیٚیہِ گوٚو اوترٕ۔ اچھا۔ ہتو لگے اکھ گۄناہ، گۄناہ۔ اچھا۔ تار، تار، یہِ نا بہٕ ناو کھٮ۪مٕے، یہِ ناو کھٮ۪مہٕ نہٕ بہٕ ژوٚٹ ووٚٹ۔ کِہیٖنۍ نا۔ نہ، ژےٚ بہٕ گٲلۍ کرے مۄختار صٲبا، ژےٚ چھیا پتہ یہِ چھُ ونٛدٕ۔ یہِ چھُنہٕ واتنٕے، یہِ چھُنہٕ ٹوٹھ کھٮ۪ن تیٚلہِ تہٕ لۄکوٗٹ۔ ہے، ترٛٹھ چھے ژےٚ تَتھ، ژٕ کیٛاہ کَمر ٹوٹھ کھٮ۪ن؟ وُمرِ شُرُے۔ کیٛاہ حظ یہِ؟ ژےٚ ڈبل ایکس ایل چھُے لگان، یہِ کَتہِ لگی نا واتہِ؟ یہِ چھُ تَتھ پَتہٕ یہِ نَے ووتُے، یہِ ووت أکسٕے مِنٹَس۔ ترٛٹھ تَلہ پھٲتۍ ترٛٹھ، ژٕ وَن تہٕ مےٚ اَکھ چیٖز، 12 بجے۔ اَدٕ مےٚ کیٛاہ چھُ کَرُن؟ کُٹھۍ اَنکَل کوٚت گوٚوُے؟ سُہ چھُے وۄنۍ شۄنٛگتھٕے، سُہ چھُے شۄنٛگتھٕے۔ گُزریومو؟ نا، دوٚپُن بہٕ روزٕ ہا شۄنٛگتھٕے، نٮ۪صٕف دۄہ درٛاے بہٕ یِتھَے پٲٹھۍ۔ لگہٕ یا ؤنِتھ۔ یوٚت سُہ نِندرِ وۄتھِ۔ تیُتھ روزٮ۪کھ ژٕ تٔمِس پتہٕ پتہٕ، کیٛازِ ژےٚ چھے نا تٔمۍ سٕنٛز پتہ۔ تو ٹوٹھ کھٮ۪ن سُہ روزدار چھُ مےٚ نا باسان سُہ کرِ وۄنۍ ژوٗرٕ۔ تو مےٚ ناو چھُ مۄختیارس پٮ۪ٹھ لگیو 1% تہِ بروسہٕ۔ ژٕ کر کٲم، یہِ ژےٚ بہٕ یورٕ چھُس یہِ ونان، ژٕ مان تی۔ خٲلی کٔرۍ زِ تٔمِس فالو۔ پتے روٗزٮ۪س۔ اَدٕ کیٛاہ؟ گۄڈٕ اَنُن تُلِتھ کَتھ؟ اَدٕ دِکھو۔ کیٛاہ؟ پتہٕ دِکھو اِفتِیارن 10 رۄپیہِ نو۔ اے، 10 رۄپیہِ ترٛٹھے، اورٕ چھِ رٮ۪س تُلان سٲری 10 رۄپیہِ۔ ٹوٹھ کھٮ۪ن وٕچھ، ژےٚ ووتُے ؤری وَنان بہٕ دِمے 10 رۄپیہِ۔ اَنکل کٔر دیُت مےٚ 10 رۄپیہِ، ژےٚ دیُتتھٕے نہٕ زانٛہہ۔ بدلا، بدلا 10 رۄپیَن۔ او، دِ تَے۔ دَپ 50 رۄپیَن دِکھا۔ دِ تَے ٹوٹھ کھٮ۪ن 50 رۄپیہِ۔ دوٚپُے نا، دِمے ہا، پتہٕ دِمے۔ او، ژٕ چھُکھ خٲلی پتہٕ دِمے، پتہٕ چھُکھ نہٕ دِوان۔ نیر۔ ہتے موجے ووے۔ وۄتھ کھۄ ٹِنکل کھریا۔ تو دگ تو بہٕ ہا گوس ختم۔ کیٛاہ حظ یہِ یٔڈ دود چھِیو؟ تو بیٚیہِ کٔرٕن دگ آز تَلٮ۪ن، مےٚ ناو آے سحر پٮ۪ٹھ نِندرٕے نوٚو، بہٕ گوس ختم، ہُہ چھُ کَلَس یِوان چکر۔ مول کَتہِ چھُے؟ سُہ گوٚو نا باغس منٛز کُلۍ رُونہِ۔ اچھا، تیٚلہِ آسٮ۪س ہُتہِ گٔمٕژ میڈم تہِ نا؟ تو سٲری، ییٚتہِ چھُ ژٕ تہٕ بہٕ یوت۔ ییٚتہِ چھُ ژٕ تہٕ چلو دُکانَس پٮ۪ٹھ۔ 20 رۄپیہِ۔ یہِ نا دیُتمٕے ژےٚ۔ دُکانَس پٮ۪ٹھ گژھو؟ اَتہِ اَن صابن، صابن۔ سرٛان کَرِ کھو؟ نیر اَوَر۔ پرٛار بَنٕے صابن، بَنٕے صابن۔ نیر بہٕ والٮ۪ن ہٕنٛز أنۍ تہِ۔ پانہ سبیٖل چھِ کَرٕنۍ؟ بہٕ وۄتھٕے۔ بسم اللہ۔ صفٲیی تہِ ہاو گٔے پوٚز، عبدالغنی نو یہِ بَتہٕ کَتہِ تھووُ تۄہہِ؟ نہ ٲس وۄنۍ ترٛٹھ نو بَتہٕ پھوٚل دیٖزِہاو کم سے کم۔ آ، مل گیا، مل گیا، مل گیا، زمانہ ہل گیا۔ پانہ اورٕ وٕچھِ کانٛہہ۔ بہتر گوٚو کھیتٮ۪ن ویتٮ۪ن منٛز کھیوٚن۔ کیٛازِ ییٚتٮ۪ن چھُ سہلٕے۔ میٛانہِ خۄدایا، یُن گژھِ نہٕ کانٛہہ۔ تُہۍ، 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 تُہۍ۔ پِچُڑ پِچ، پِچُڑ پِچ۔ پِچُڑ پِچ، پِچُڑ پِچ۔ السلام علیکم۔ وعلیکم۔ ہتا ژٕ کَپٲرۍ یِوان؟ یَپٲرۍ، وَتہِ، وَتہِ۔ ٹھیٖک، ٹھیٖک۔ یہِ کیٛاہ، یور کیٛاہ؟ ہتا مےٚ دوٚپ، آز چھُ روٗد پٮ۪وان پٮ۪ٹھٕ، ہوٚتہِ چھُ ماہِ رمضانُک رٮ۪تھ۔ یِمن جانورن نہ ترٛاوان بتہٕ پھٔلۍ کٕہٕنۍ نٮ۪بر کُن۔ مےٚ دوٚپ، یِمنٕے ترٛاو بتہٕ پھٔلۍ۔ ہاں؟ نہ، جایہِ برونٛٹھ کِنۍ ترٛٲے زِ ییٚتٮ۪ن گوٚو جایہِ پٔتۍ کِنۍ۔ مےٚ دوٚپ، یِم چھِنا پٔتۍ کِنی یِوان۔ ہاں۔ جانورس گوٚو عادت، یہِ چھُ یِوان پٔتۍ کِنۍ، برونٛٹھ کِنۍ کتہِ؟ ہوٗن ییٚلہِ تھپھ دِوان، سُہ کتھ دِوان؟ پٔتۍ کِنۍ۔ پتہٕ پٔتۍ کِنۍ۔ ہاں۔ گوٚو نا، یِم چھِ پٔتۍ کِنی یِوان۔ تہٕ ڈاکو۔ پَکھ، نہ، کَتھ پٮ۪ٹھ؟ وَن بہٕ کَتھ پٮ۪ٹھ؟ نہ۔ بَتہٕ پھٔلۍ ترٛٲیِم جانوَرَن، اَتھ پٮ۪ٹھ تہِ چھُس اَتھ ژوٗر، نہ، عبدالغنی۔ نیک کٲم۔ نیک کٲم۔ شُکریہ۔ نیک کٲم، نیک کٲم۔ شُکریہ۔ Vote and supporter for Abdul. Thank you so much, thank you so much. مگر عبدالغنیو، یہِ چھُ پوٚز، سیدھی انگلی سے گھی نہیں نکلتا، انگلی کو ٹیڑھے کرنے پڑتے ہیں۔ ژےٚ نا پَزی نہٕ یِتھ کٔنۍ، ژےٚ ہاو چھُے ہمیشہِ مےٚ ڈبل فیسٕے دیُتمُت، ژےٚ چھُے آز تہِ ڈبل فیسٕے بَرُن، بہٕ ہاوَے ژےٚ آز کَتھ چھِ وَنان وۄنۍ ژوٗرٕ کَرنہِ۔ ہتا گوٚبرا، آلو کَریٛا مےٚ اکھ؟ کیٛاہ انکل کَریٛا؟ کیٛاہ کَرو، تۄہہِ چھُو پٮ۪وان یورَے گۄڈٕ زارٕ پار کَرُن۔ ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ چھُکھ آز کَران؟ بِہِتھ ہو، بِہِتھ، بِہِتھ۔ بِزنِسُک اوسُس بہٕ سونٛچان، بِزنِس۔ نو وَن، مگر اَکھ کَتھ وَنَے، ژٕ چھُکھ مےٚ وَنان بہٕ فرٛیڈ بِزنِس۔ ژےٚ کھولنوتھَس بہٕ تَمہِ دۄہ جایہِ پَش ہو، دیٛاونٲیِتھ ٹوٹھ کٔرِتھ سۄ چوب۔ کُننوتھَس نہ، نہ، گیٹ۔ نہ، آز چھُنہٕ اَسہِ سُہ بِزنِس۔ تیٚلہِ کیٛاہ؟ آز چھُ اَسہِ یہِ کِس دِنۍ مےٚ 500 ڈَبہٕ۔ کِتھا پٲٹھۍ، کِتھا پٲٹھۍ؟ پھاٹھ، پھاٹھ۔ آے۔ پھاٹھ کٔرِتھ۔ ہتا ژٕ ما چھُکھ بیکل، بہٕ سونٛچے چانہِ خٲطرٕ غلط۔ ناو۔ آز چھُ مےٚ أکِس دِنۍ مےٚ 500 ڈَبہٕ۔ نو، مےٚ وَن کِتھ پٲٹھۍ؟ کھٔزٕر ڈَبہٕ بوٗز مےٚ تُہۍ چھُو۔ چھُنا بۄنہٕ کَنہِ، بۄنہٕ کَنہِ کھٔزٕر ڈَبہٕ۔ واتناو سُہ، تَتھ دِمو نٮ۪برٕ کَنہِ، کٕنو، أسۍ کَرو محنت۔ آے۔ مَچھ کَتھ، أسۍ ترٛاوو ریڈٕ پَنُن۔ یو پَتہٕ زینو زٕ ڈَبہٕ۔ تہٕ أسۍ زینو تَتھ زٕ ڈَبہٕ، دۄن زینو ژور ڈَبہٕ، ژورَن زینو ٲٹھ ڈَبہٕ، ٲٹھَن زینو 20، 20ن 40، 40ن 60، آے۔ 60ن کوٚت تام۔ آے۔ أسۍ ہٮ۪مو پراپرٹی، پراپرٹی۔ اَدٕ ٹھیٖک چھُ، ٹھیٖک چھُ، انکل تُل، کھرا۔ تُل کھٔزٕر وارٕ وارٕ تُل ژٕ کھٔٹۍ کھٔٹۍ۔ پَتہٕ دِس 10 رۄپیہِ، نہ؟ ۂتیُن، ۂتیُن۔ پَکھ، پَکھ، نیر، وَلہٕ، وَلہٕ۔ نیر لَگَے۔ پَکھ، پَکھ، انکل کھرا۔ گوٚبریا۔ آ۔ یَتھ بِزنِسَس چھا پَے، یَتھ بِزنِسَس کیٛاہ چھُ گۄڈٕنیُک روٗل؟ کیٛاہ؟ گَرِ چھَنہٕ پٮ۪وان نیٚبرِم کَتھ وَنٕنۍ کینٛہہ۔ یہِ کَتھ چھَنہٕ ژےٚ گَرِ وَنٕنۍ۔ بہٕ نَے ییٚلہِ بہٕ کٲنٛسہِ وَنہٕ، مےٚ چھُ زانٛہہ ووٚنمُت کٲنٛسہِ کینٛہہ۔ أکِس دِنۍ مےٚ 500 ڈَبہٕ۔ ژےٚ کوٗت بِزنِس کَرنوتھَس بہٕ، مےٚ ووٚنا کٲنٛسہِ؟ أکِس دِنۍ مےٚ 500 ڈَبہٕ۔ ژٕ تہِ گژھکھ یاد کَرُن۔ ہَتو لونڈَے چھُکھ أسۍ، ژےٚ گژھِ نَے رۄپیہِ 10 آسنہِ چَندَس۔ ییٚلہِ بہٕ پونٛسہٕ زینو نہٕ واریاہ، پَتہٕ گژھو سعودی عرب، اَنو تَتی۔ وَلہٕ بھاے وَلہٕ، مال گوٚو رَلہٕ، اے نیٖل کھٔزٕر، نیٖل کھٔزٕر۔ انکل، کسٹمر ہو، کسٹمر۔ یہِ پروگرام کر پیوٚو ییٚتہِ؟ نہ حظ، یَتھ ہا گوٚو واریاہ کال۔ أسۍ ٲسۍ جٔتی، جٔتی چھِ أسۍ کران۔ ریٹھا، ریٹھا کیٛاہ چھِ؟ ریٹھا کیٛاہ، اورٕ کیٛاہ چھِ؟ اورا؟ اورٕ 150 رۄپیہِ کِلوٗ۔ ہتا کیٛاہ چھُکھ وَنان، 150 رۄپیہِ کِلوٗ؟ ہوا، ہوا ژَلان نیٖرِتھ ریٹہٕ بُتھِ، دِ ہوا۔ 50، دِ 50، 50۔ وَلہٕ حظ، وَلہٕ، مال گوٚو رَلہٕ۔ ترٛکڑ چھے نہٕ اَسہِ کینٛہہ۔ ژٕ کر کٲم، ژٕ یِم رَٹھ گٔے یہِ۔ گۄڈٕ وَن تہٕ ژٕ مےٚ اَکھ، یِم 50 رۄپیہِ کِتھ کٔنۍ کِلوٗ؟ یِم آ کٔشیٖرِ منٛز، کٔشیٖرِ منٛز ما وۄپدان وۄنۍ یِم؟ ہے، ژٕ دَپان کیٛاہ سا چھُکھ کران؟ سعودی عربہٕ گٔے مےٚ رِشتہٕ دار۔ رِشتہٕ دار؟ تَتہِ چھِنہ اَسہِ خاص رِشتہٕ۔ دَپان مال صاف، ریٹ صاف۔ تَتہِ چھِ اَسہِ مکان تہِ، مٔنٛزۍ اگر گوٚوُکھ حجَس وجَس، تِمَن منٛز چھِ کونٛس، مگر تِمَن چھِ عربی پٲٹھۍ منٛگٕنۍ۔ ٹھیٖک چھُ، ٹھیٖک چھُ، ٹھیٖک چھُ۔ تَتہِ کیٛاہ تَتہِ آے چوب پیٚیہِ۔ نہ، بَر، بَر، بَر۔ یہِ گوٚو وَلہٕ حظ، وَلہٕ، مال گوٚو رَلہٕ۔ شُکریہ۔ مال صاف، ریٹ صاف، مال۔ وَلہٕ بھاے، وَلہٕ، مال۔ انکل کھرا، مگر اَکھ کَتھ وَنہٕ، ژٕ چھُکھ بِزنِس مین خطرناک، نو؟ السلام علیکم ورحمۃ اللہ۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ شُکُر، تُہۍ چھِو ٹھیٖک؟ ژٕ چھُکھا ٹھیٖک؟ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ۔ یہِ کر، یہِ کر؟ اَتھ ہے گوٚو واریاہ کال، یہِ کیٛاہ، گٔیاکھ نا؟ یہِ کر؟ یَتھ ہے گوٚو واریاہ کال۔ ٹھیٖک، نہ، مےٚ وٕچھ نہٕ زَن نوٚوُے۔ نہ، أسۍ ٲسۍ نا سعودی عربہٕ گۄڈٕ کٕنان، مےٚ اوس نا تَتہِ ریڈٕ۔ کٔہۍ چھُ؟ کیٛاہ؟ آ۔ 150۔ نظرا دِمہس نا۔ یِم چھِ پایپہِ۔ یِم چھِ مےٚ پانہٕ چھٲنۍمٕتۍ تَتہِ۔ مےٚ ٲسۍ ییٚتہِ کی اَسہِ چھِنا باغ۔ اکبر لون تہٕ رشیٖد ٲسۍ مےٚ تَتہِ کھٔزٕر چھانہِ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ اَوا، مےٚ ہَتہٕ کِلوٗ جوڑا وۄنۍ، مےٚ باسان۔ 2 کِلوٗ نا۔ 2 کِلوٗ۔ رَٹ ہلم۔ بیٚیہِ چھِ ییٚتہِ اَکھ چیٖز، أسۍ چھِ دِوان، نہ، نہ، أسۍ چھِ دِوان تولنَے، تولنَے دِوان۔ ہے، دَپان تولنَے کِلوٗ۔ مطلب، اَسہِ چھُنہ علاوٕ یِوان، علاوٕ۔ اَسہِ چھُنہ پَنُن مال یہِ، پننہِ باغُک۔ 2 کِلوٗ، ماشاء اللہ۔ چلو، ہاں؟ ہاں؟ غلط کروا أسۍ کٲنٛسہِ سۭتۍ؟ ٹھیٖک۔ ییٚتہِ کیٛاہ نِمو اِنسان؟ کھٔزٕر زٕ نِمہٕ بہٕ ژوٗرِ۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ کیٛاہ فٲیدٕ یی مےٚ؟ کِہیٖنۍ حظ، کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ تَتھ کُس خاندان پَلہِ؟ صحیح، صحیح۔ بہٕ نیرا؟ نیر رۄبَس حوالہٕ، رۄبَس حوالہٕ، رۄبَس حوالہٕ۔ انکل کھرا، عیٖذ دۄہ دیٖزِ مےٚ عیٖذ خرٕچ۔ ہتا دِمے نا، ہتا ژےٚ دوٚپُے نا مےٚ أکِس دِنۍ مےٚ 500 ڈبل، اَتہِ پٮ۪ٹھ کیٛاہ چھُ وۄنۍ گرِ؟ اَتہِ پٮ۪ٹھ کیٛاہ چھُ وۄنۍ؟ تَتہِ چھُ وۄنۍ خربٕز تہٕ ہٮ۪نٛد وٮ۪نٛد۔ آ، تِمن تہِ کرو نا أسۍ پتہٕ تی۔ یہِ نہٕ ٹوٹھ کھوٚر مارِ۔ ہتا کیٛاہ گوٚوُے ژےٚ ماری کتھٕ پٮ۪ٹھ؟ ژےٚ کیٛاہ ژوٗر کٔرتھا؟ اچھا، تُل۔ بِزنِس۔ تُل، تُل۔ یہِ گوٚو بِزنِس۔ یوٚتام ٹوٹھ نہٕ پراپرٹی تہِ کرو، توٚتام گوٚو یہِ بِزنِس۔ بہٕ روزے ژےٚ سۭتۍ، ژےٚ سۭتۍ۔ مےٚ سۭتۍ۔ ژےٚ سۭتۍ۔ کنیکشن۔ اوا، اوا۔ شاباش۔ پتہٕ دِس 10 رۄپیَن۔ اوکے۔ 110% چھُ مےٚ یاد، ییٚتھی تھوٚو مےٚ، مگر نار لوٚگ سا، بم لوٚگ۔ پیسہ پیسہ کرتی ہے تو پیسے پہ کیوں مرتی ہے؟ یِم کَتہِ چھِ تٔمۍ یِم نقلی پونٛسہٕ ترٛٹھے؟ بہٕ کرنووُس انکل کھرِ بِزنِس۔ کیٛاہ بِزنِس؟ یہِ کھٔزرن ہُنٛد بِزنِس۔ کیٛاہ کھٔزرن ہُنٛد بِزنِس؟ کھٔزٕر اوس نہٕ بۄنہٕ کنہِ ڈبہٕ، سُے کوٚر نٮ۪برٕ کنہِ۔ تٔتھۍ پونٛسہٕ۔ ہتا وۄتھ ژےٚ ترٛٹھ۔ ژٕ وٕچھ کۭتۍ 10 رۄپیہِ۔ ہتا وۄتھ ژےٚ ترٛٹھ، ہتا وۄتھ ژےٚ ترٛٹھ ژےٚ۔ کیٛاہ چھُ ٹوٹھ کھرا؟ ہتا ژےٚ وَنیٛاے مےٚ، أمِس چھُے پتہٕ پتہٕ ژےٚ پکُن۔ بہٕ کُس نا؟ ہتا ژےٚ لاجَتھ بیٚیہِ گری ژوٗر کرٕنۍ۔ ژٕ وٕچھ أمۍ کۭتیٛاہ 10 رۄپیہِ دِتۍ مےٚ، پانٛژھ 10 رۄپیہِ۔ سُہ ہا اوس گرٕ خٲطرٕ مےٚ اوٚنمُت۔ بہٕ نا دِمے اَدٕ۔ اوسُم نا اوٚنمُت۔ اَوا۔ سُہ اَنے مےٚ 4000، ژٕ چھُکھ دَپان مےٚ رَچھ باورا 50 رۄپیہِ، 4000 گٔے نو گاٹہٕ۔ تَتھ دِنۍ اَسہِ 1500 رۄپیہِ۔ ہتا ترٛٹھ ؤژھٕے ژےٚ، ژٕ چھُکھ باورٕ، ژٕ چھُکھ باورٕ بَنان، سُہ کَتہِ چھُے؟ سُہ چھُ نٮ۪برٕ کَنہِ۔ اے، تٔمِس کَرٕ بہٕ ٹِنکَل آز، رُک کَر صبر۔ نہ، ٹوٹھ کھرا جَل کیٛازِ چھُے؟ میٛانہِ رۄبا، اَتہِ پٮ۪ٹھ چھُس بہٕ دَپان، اَتہِ پٮ۪ٹھ کیٛاہ کَرٕ بہٕ؟ بہٕ چھُس دَپان، یہِ چوٗنہٕ تہِ نِمہٕ ہا بہٕ، مگر یہِ ژٕ وَن مےٚ مۄختار اَکھ چیٖز۔ یہِ کَتھ پٮ۪ٹھ؟ نہ، یَتھ زٔمیٖنَس پٮ۪ٹھ۔ نہ، ژےٚ کَتھ پٮ۪ٹھ چھُکھ پھریومُت میٛٲنسٕے گَرَس بیٚیہِ؟ ہتا، مےٚ کیٛاہ کوٚرُے؟ نہ، ژےٚ ؤژھ یَتھ ترٛٹھ، اوسُکھ پٔتِم مہمان تہٕ نِیَتھ ژوٗرٕ۔ اَکھ آز مہمان تہٕ بیٚیہِ ژوٗر۔ ہتا، مےٚ کۄس ژوٗر کٔر؟ نہ، ژےٚ چھُتھ کھٔزٕر ڈَبہٕ کُنمُت 4000 ہُنٛد، أمۍ دوٚپ کھٔرۍ، دوٚپُن سُہ کُن اَسہِ 1500۔ سُہ اوسُے ژےٚ کُنہِ لگان؟ ترٛٹھ چھےٚ اِفتِیار کرنس، نو کتھ لگہِ؟ نہ، اِفتِیار کرناوتھ بہٕ۔ وٕچھ نا، خۄدایس اِفتِیار کرناوتھ بہٕ۔ 30 دۄہ، 30 کھٔزٕر دِمے بہٕ پتہٕ ژےٚ۔ کر اِفتِیار، ادا ژٕ کیٛاہ بچکھ زیادٕ یِمن سنان؟ ہتو، اتھس چھُے زوٚدو۔ بہٕ ژٹناوے ژےٚ یِم اتھے۔ ژٕ ما چھُکھ بیکل؟ صافٕے۔ ژٕ ما چھُکھ بیکل کتھٕ پٮ۪ٹھ؟ ہتا، ییٚلہِ ژوٗرٕ ہرن کیٛاہ دیُتُتھ ژےٚ مےٚ؟ روزِ نا مےٚ أنٛدرۍ کِنۍ یہِ تیوٚنٛگُل؟ اگر ژٕ مےٚ اورٕ احترام کرِہکھ، یورٕ تہِ کرہا بہٕ ژےٚ۔ مےٚ کھیٚیاو پانس دتُر، نہ ژےٚ کیٛاہ؟ رضا وٕچھان۔ الگٕے آے بانہٕ ژٲنۍ وۄنۍ، الگٕے آے کِچنس منٛز ژٲنۍ وۄنۍ بانہٕ۔ ہتا مےٚ چٲنۍ۔ بوورِ وٕچھ صُبحن، مےٚ أڑجہِ وٕچھ دارِ پٔتۍ کِنۍ پتھر۔ تِم کِژھ؟ بہٕ چھُس دَپان، مےٚ دِ معٲفی، مےٚ دِ معٲفی، بیٚیہِ اَکہِ لَٹہِ لَگہِ مےٚ ترٛاو یَلہٕ، مےٚ دِ بِزنِس کَرنہٕ، مےٚ کیٛاہ ژےٚ سۭتۍ؟ نو، ژٕ آکھا یورٕ بِزنِس کَرنہِ، گژھ کَر گَرِ پَننہِ۔ نہ، بہٕ کیٛازِ کَرٕ گَرِ؟ یہِ کیٛاہ مےٚ وۄپَر سُنٛد چھا، یِم مےٚ گَرٕ پَنُن چھُ؟ اَتھ ووت گژھ گَرٕ لَگے۔ نہ، لَگیو نہ۔ بہٕ دِمے رۄپیہِ 1000 بیٚیہِ۔ نہ، اگر مےٚ لُکھ وَنی نیر گژھ گَرٕ، اَدٕ بہٕ گژھٕ۔ ہتا نہ، یِمو رَٹنووُس بہٕ پٔتمہِ لَٹہِ تہِ، آز تہِ۔ یِم چھِ مےٚ، یِم چھِ پرٛٮ۪تھ ساتہٕ مے والناوان لَگہِ۔ اَمیُک مطلب گوٚو، أسۍ چھِ سٲری لُکھ غلط تہٕ ژٕ چھُکھ کُنُے زوٚن ٹھیٖک؟ ہے؟